السلام علیکم students, class 8th English Prayer for Strength، یۄس پویِم رابندر ناتھ ٹیگورن چھِ لیٚچھمٕژ، اتھ کرو أسۍ ایٚکسپلین آز کوسچن، تہٕ تُہۍ تھٲیِو دیان۔ گۄڈٕنیُک کوسچن چھُ، Why does the poet want God to strike at his heart? اَسہِ پوٚر، یُس یہِ پویٹ چھُ رابندر ناتھ ٹیگور، یہِ چھُ دُعا منٛگان اللہ تعالیٰ ہَس، گاڈَس، زِ یُس مےٚ دِل چھُ، اَتھ کر ژٕ سٹرایِک، یہِ کَرتَن ژٕ ہُشیار۔ یہِ کیٛازِ چھُ وَنان؟ Because all the powers of mankind، دَپان تِکیٛازِ یِم تہِ کینٛہہ طاقت چھِ ییٚمہِ دُنیہٕکۍ سٲری، are controlled by God، یہِ سورُے طاقت یُس چھُ، یِم تہِ پاور چھُ، یہِ چھُ سورُے کٔمِس اَتھِ؟ پٮ۪ٹھ کَنہِ یُس ییٚمِس بَنٲومٕتۍ چھِ خۄدایَن، یہِ چھُ تٔمِسٕے اَتھِ۔ And the powers of bearing good and bad sentiments، تہٕ یُس یہِ پاور چھُ، کٲنٛسہِ چھُ گُڈ یِوان اَصٕل، کٲنٛسہِ چھُ بُرٕ یِوان سوزان، سُہ چھُ کُس؟ اللہ تعالیٰ ہَس تام چھِ تِم سٲری power. Are vested to the heart by Almighty، یِم کٲنٛسہِ چھُ ترٛاوان سُہ کینٛہہ اَصٕل، کٲنٛسہِ چھُ ترٛاوان بُرٕ، سُہ دِلَس منٛز ترٛاوان، سُہ سورُے طاقت چھُ کٔمِس؟ سُہ چھُ آلمایٹی اللہَس تام۔ گوٚو سُہ تٔمِس، ییٚمِس یَژھان چھُ، سُہ چھُ تٔمِس اَصٕل دِوان، اَصٕل ترٛاوان دِلَس منٛز، ییٚمِس یَژھان چھُ، تٔمِس چھُ کینٛہہ بیڈ سینٹِمٮ۪نٛٹٕس دِلَس منٛز ترٛاوان۔ That is why، اَوَے چھُ پویٹ منٛگان، that is why the poet Rabindranath Tagore wants God۔ سُہ چھُنہٕ باقٕے کٲنٛسہِ دُنہِکِس اِنسانَس منٛگان کینٛہہ۔ تٔمِس چھِ پَیی، اگر کانٛہہ ہیٚکہِ کٔرِتھ، اگر کٲنٛسہِ پاور چھُ، یہِ چھُ کٔمِس؟ ییٚمۍ بہٕ بَنومُت چھُس، God، to strike the penury of the heart، یُس مےٚ یہِ موٗل چھِ دِلٕکۍ، یۄس مےٚ غریٖبی چھِ یَتھ دِلَس منٛز، یہِ، اَتھ کر ژٕ سٹرایِک، اَتھ کر ژٕ سٹرایِک۔ گوٚو اَوَے چھُ یہِ کٔمِس منٛگان؟ تِکیٛازِ سٲری یِم پاوَر چھِ، تِم چھِ آسان تٔمِسٕے، ییٚمِس بَنٲومٕتۍ چھِ، گاڈ۔ دوٚیِم question, What does the poet want the strength for? What does the poet want? یُس یہِ پویٹ چھُ، شٲعر رابندر ناتھ ٹیگور، سُہ کَمہِ خٲطرٕ چھُ یَژھان سٹرٛنٛگٕتھ؟ یُس أمِس طاقت چھُ، مگر کَمہِ خٲطرٕ؟ اَسہِ پوٚر، the poet wants the strength، یُس یہِ شٲعر چھُ رابندر ناتھ ٹیگور، یہِ چھُ منٛگان طاقت کَمہِ موٗجوٗب؟ To bear joys and sorrows، یِم تہِ کینٛہہ خوشی چھِ دُنیا أکِس زندگی منٛز یِوان أکِس اِنسانَس، یِم تہِ ساروز کینٛہہ غم چھِ یِوان، یِم برداشت کرنہٕ خٲطرٕ دیُت مےٚ طاقت۔ To make his love fruitful، تہٕ یُس میون یہِ لَو چھُ، یہِ گوٚژھ کٲنٛسہِ خٲطرٕ بکار یُن، فرٛوٗٹفُل بَنُن، اَتھ گژھِ تِم اَصٕل اَصٕل رِزَلٹ بیٚیِس خٲطرٕ نیرٕنۍ۔ To help the poor، غریٖبَن، پُور گوٚو غریٖب، ہیٚلٕپ گوٚو مدد، گوٚژھُس بہٕ ہٮ۪کُن غریٖبَن کٔرِتھ۔ And to make his mind free from everyday issues، یِم کینٛہہ ڈیلی بیسِز پٮ۪ٹھ دۄہَے دۄہَے اِشوٗ چھِ آسان، تِم اِشوٗ یِمَن نہٕ ویلیوٗ چھُ آسان، تہٕ میون مایِنٛڈ بَناو تہٕ میون یہِ دٮ۪ماغ تھاو تہٕ فرٛی یِمو لۄکٹیو لۄکٹیو چیٖزو نِش یِمَن نہٕ کانٛہہ ویلیوٗ چھُ کینٛہہ۔ ترٛیٚیِم question, How can love be made meaningful in one's life? کِتھ کٲٹھۍ ہیٚکِو تُہۍ، یُس تہِ محبت چھُ آسان اَکھ، کِتھ کٲٹھۍ ہیٚکِو تُہۍ یہِ بیٚیہِ سٕنٛدِ زِندگی منٛز، مطلب، اَکھ میٖنِنٛگفُل بدلاوُن؟ مطلب، تَتھ ہٮ۪کو أسۍ ؤنِتھ، تَتھ لَوَس چھِ وۄنۍ میٖنِنٛگ، کِتھ کٲٹھۍ ہیٚکہِ اَکھ اِنسان سُہ میٖنِنٛگفُل بَنٲیِتھ لَو کٕہٕنٛز، کسی کی زندگی میں۔ Love can be made meaningful، أسۍ ہٮ۪کون یُس یہِ محبت چھُ، یہِ ہٮ۪کون أسۍ میٖنِنٛگفُل بَنٲیِتھ۔ کِتھ کٲٹھۍ؟ In one's life only if one loves someone، اگر کانٛہہ کٲنٛسہِ سۭتۍ کَرِ پیار، محبت سان یِیَس پیش، پیار سان یِیَس پیش، and changes his life، تہٕ پَتہٕ بدلہِ تٔمۍ سٕنٛز لایف۔ یُس أمۍ محبتہٕ سان، بہٕ وَنو تۄہہِ وۄنۍ example, in a fruitful way with sweet and nice results. For example، وٕنۍ چھِ کینٛہہ لٔڑکہٕ ڈرٛگسَن منٛز گژھان، کینٛہہ ڈرٛگسَن منٛز چھِ تِم گژھان۔ أسۍ چھِ پَتہٕ آسان سٲری وَنان، یِم گٔے ڈرٛگٕس کَرنہِ، یِم گٔے کیٛاہ تام ہُہ یہِ، یِمَن دِیِو سا سزا۔ مگر أسۍ اگر گۄڈٕنٮ۪تھ وٕچھ ہاو زِ اَما یِم کیٛازِ گوٚو ڈرٛگٕس، اَما یِم ما سوسایٹی یِم لُکھ چھِ، یا سوسایٹی منٛز لُکھ روزان، یِم ما یِمَن دَکہٕ دِوان، یِم ما یِمَن پیار، تِمَن ما یِم عزتھٕے کَران، تِکیٛازِ everyone deserves respect، پرٛٮ۪تھ کانٛہہ چھُ ریسپیکٹ ڈِزٔرٕو کَران۔ اَما تِمَن ما کینٛہہ پرٛابلِم، تِم چھِ ڈرٛگسَن کُن گژھان، اَما تِمَن ما لَوٕچ کینٛہہ کٔمی، تِمَن ما یِم سوسایٹی چھِ سٲنۍ، یۄس یہِ لُکھ چھِ، اَما یِم ما تِمَن محبتہٕ دِوان، ہمدردی دِوان؟ پرٛٮ۪تھ کٲنٛسہِ منٛز چھِ یِوان یِم اَپٕس اینڈ ڈاوُنٕز۔ گوٚو، اگر أسۍ تِمن، فار ایٚگزامپٕل، اَتٮ۪ن تِمن لَو ہاوو، یِم ڈرٛگٕس چھِ کَران، اگر تِمن محبتَس سان پیش یِمو أسۍ، اگر تِمن أسۍ کینٛہہ خوشی دِمو تَمہِ ساتہٕ، محبت دِمہوکھ، تِمن ہِنٛز زندگی ہیٚکہِ چینج گٔژھِتھ، تِم ہیٚکن ڈرٛگ ترٛٲوِتھ، تِم ہیٚکن اَکھ اَصٕل زندگی بسر کٔرِتھ۔ گوٚو، یِتھَے کٲٹھۍ أسۍ أکِس اِنسان سٕنٛدِس زندگی منٛز ہیٚکہِ لَو اگر سُے میٖنِنٛگ فُل بٔنِتھ، ییٚمہِ ساتہٕ سۄ تٔمۍ سٕنٛز لایف گژھِ چینج۔ اگر أسۍ کانٛہہ ڈرٛگ آسہِ کانٛہہ کران، ایڈِکٹ آسہِ گوٚمُت، أسۍ کرہون تٔمِس، دِمہوس پیار، دِمہوس عزت، دِمہوس، سُہ یی تَمہِ نِش واپس۔ تیٚلہِ چھُ سُہ وِد سویٖٹ نایِس رِزَلٹ نیران تیٚلہِ۔ ژوٗرِم، what should be our attitude towards the poor؟ سون یُس ایٹِٹیوٗڈ، سُہ غریٖبَن خٲطرٕ کیٛاہ گژھِ سون ایٹِٹیوٗڈ آسُن، أسۍ کِتھ کٲٹھۍ گژھِ تِمَن سۭتۍ پیش یِنۍ؟ Our attitude towards poor should be sympathetic. سون یُس ایٹِٹیوٗڈ گژھِ آسُن، أسۍ گژھِ غریٖبَن سۭتۍ ہمدرد آسٕنۍ، سِمپیتھیٹِک، ہاں۔ And we should always love، أسۍ گژھِ تِمَن سۭتۍ محبت کَرٕنۍ، اینڈ ہیلپ دٮ۪م، تہٕ تِمَن گژھِ پرٛٮ۪تھ اینٛگلہٕ أسۍ ہٮ۪کٕنۍ مدد کٔرِتھ۔ محبت سۭتۍ چھِ ہٮ۪کان اِنسان کانٛہہ تہِ اِمپاسِبٕل چیٖز تہِ چھِ ہٮ۪کان گٔژھِتھ۔ اِنسان سٕنٛز زِندگی منٛز، اِنسان یُس چھُ آسان پرٛٮ۪تھ کانٛہہ، یہِ چھُ آسان، أمِس چھُ آسان نیٖڈ، أمِس چھِ ضوٚرَتھ آسان اَمہِ لَوٕچ۔ پرٛٮ۪تھ کُنہِ ساتہٕ اگر خبر کوٗتاہ خطرناک اِنسان چھُ آسان، تٔمِس اگر أسۍ پیارٕ سان پیش یِمو، اَصٕل پٲٹھۍ یِمو پیش، تَمہِ لَوَس چھِ آسان ییٖژاہ سٹرٛنٛگٕتھ، یوٗتاہ طاقت، سُہ چھُ ہٮ۪کان چینج، کَمپٕلیٖٹلی چینج گٔژھِتھ اَمہِ سۭتۍ۔ نیکسٹ کوسچن چھُ، what does bend my knees signify؟ یُس اتھ منٛز پویمہِ منٛز چھُ بینڈ ماے نیٖز، تمیُک مطلب کیٛاہ گوٚو؟ Bend my knees signifies to resist disrespectful power. Band ماے نیٖز چھُ اتٮ۪ن ونان ریزسٹ کرُن۔ ریزسٹ گوٚو یورٕ اکہِ قٕسمُک، مطلب اگر کانٛہہ ڈِسریسپیکٹفل پاور چھُ آسان، کانٛہہ تیُتھ پاور چھُ آسان، سُہ چھُنہٕ کران عزت پتہٕ باقین۔ مطلب کانٛہہ نفرا چھُ آسان تیُتھ، تٔمِس چھُ آسان واریاہ پاور، مگر سُہ چھُنہٕ عزت کران کینٛہہ اگر تٔمِس نِش بیٛاکھ گژھِ۔ And not to bend or bow before them. یُس یہِ بینڈ ماے نیٖز چھُ دَپان، بہٕ گوٚژھُس نہٕ تِمن، کٕمن نِش؟ یِم ڈِسریسپیکٹفل چھِ آسان، یِم نہٕ باقین عزت چھِ کران کینٛہہ۔ تہٕ پتہٕ اگر سُہ پاور تٔمِس نِش نیرِ اَسہِ کانٛہہ حاجت، أسۍ گٔژھۍ نہٕ تٔمِس نِش بینڈ پتہٕ، یہِ پویِنٛٹ وَنان، بہٕ گوٚژھُس نہٕ تٔمِس نِش پتہٕ بینڈ گژھُن، مےٚ گٔژھِ نہٕ کوٚٹھ تٔمِس نِش ترٛاوُن، گوٚو بہٕ گوٚژھُس نہٕ پتہٕ تٔمِس منٛگُن کینٛہہ۔ یِہوٚے گوٚو، گوٚو تٔمِس نفرس نِش نہٕ، یُس اکھ پاورفُل نفر چھُ آسان مگر ڈِسریسپیکٹفل چھُ آسان، عزت چھُنہٕ سُہ کران کینٛہہ۔ یہِ پویِنٛٹ وَنان، بہٕ گوٚژھُس نہٕ تٔمِس برونٛٹھ کَنہِ کینٛہہ، مےٚ گوٚژھ نہٕ تٔمِس حاجت کانٛہہ پیوٚن کینٛہہ۔ Next question, what does the poet want to raise his mind high above daily trifles? دَپان، یہِ ژٕ پویِٹ چھُکھ، یہِ کیٛازِ چھُ یَژھان؟ واے ڈَز the poet یَژھان want to raise his mind high above daily trifles؟ یُس یِم ڈیلی ٹرٛفلٕز چھِ، یِم لۄکچہِ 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 ڈیلی بیسَس پٮ۪ٹھ آسان تِم اِشوٗ لۄکٕٹۍ لۄکٕٹۍ، اَمہِ ہیوٚر گوٚژھ میون دٮ۪ماغ، میون دٮ۪ماغ تھاو ژٕ اَمہِ ہیوٚر، یِمَن منٛز مہٕ پھساو مےٚ کینٛہہ۔ اَمیُک مطلب کیٛاہ؟ یہِ کیٛازِ وَنان پویِٹ؟ The poet wants, یُس یہِ شٲعر چھُ، یہِ چھُ یَژھان ٹُو ریز his mind, یُس یہِ میون دٮ۪ماغ چھُ، یہِ تُل ژٕ اَمہِ ہیوٚر، کَمہِ؟ ہاے ایبو ڈیلی ٹرٛفلٕز، یِم ڈیلی لۄکچہِ لۄکچہِ لڑایہِ چھِ ڈیلی آسان، یِمو ہیوٚر۔ Because, کیونکہ he wants to overcome the thinking about the things of little value. تِکیٛازِ سُہ چھُنہٕ یَژھان کیٛاہ سونٛچُن، یِم لۄکٕٹۍ لۄکٕٹۍ، یِمَن نہٕ کانٛہہ ویلیوٗوٕے آسان تِمَن لڑایَن منٛز، أسۍ آسان مایِنٛڈ کوٚرمُت تِمنٕے منٛز بِزی۔ آز چھِ تقریٖباً میجارٹی أتھۍ منٛز پھٔسِتھ، یِم ڈیلی ٹرٛفلٕز چھِ آسان، یِمنٕے منٛز پھٔسِتھ، پَنُن دٮ۪ماغ تھوٚمُت آوُر أتھۍ منٛز، پَتہٕ نہٕ ہٮ۪کان تِم کینٛہہ کٔرتھٕے۔ گوٚو، یہِ چھُ وَنان رابِندرناتھ ٹیگور، مےٚ گوٚژھ نہٕ دٮ۪ماغ روزُن یِمَن منٛز آوُر کینٛہہ، یِمَن نہٕ کینٛہہ سِگنِفِکٮ۪نٕس چھَنہٕ کِہیٖنۍ، یِمَن نہٕ اِمپاٹَنٕس چھَنہٕ کِہیٖنۍ تِمَن چیٖزَن منٛز، آف لِٹل ویلیوٗ، تِمَن چھُ بِلکُل کَم ویلیوٗ آسان، تِمَن منٛز گوٚژھ نہٕ بہٕ پھَسُن، میون دٮ۪ماغ کینٛہہ۔ Next question, why does the poet ask for strength to surrender his will to God's will? دَپان، واے ڈَز the poet, یہِ پویِٹ، یہِ شٲعر چھُ، یہِ کیٛازِ چھُ وَنان، یُس مےٚ طاقت چھُ، بہٕ ہسا چھُس سُہ سرنڈر کران ژےٚ نِش۔ سرنڈر چھِنہ وَنان کٲنٛسہِ نِش، بہٕ ہسا چھُس سرنڈر، بہٕ چھُس سامان ترٛاوان، مےٚ چھُنہٕ کِہیٖنۍ طاقت، سورُے طاقت کِہِنٛدِس طاقت نِش، ٹُو گاڈٕز وِل، یہِ تہِ اللہ، ییٚمِس گاڈ چھُ یَژھان۔ یہِ کیٛازِ چھُ سرنڈر کران خۄدایَس نِش؟ The poet asks for strength. یُس یہِ شٲعر چھُ، یہِ چھُ دَپان أمِس، مےٚ دِ سا طاقت، to surrender his will to God's will. زِ یۄس میٲنۍ چاہت چھِ، بہٕ ہسا سُہ چھُ چانہِ چاہتس نِش کیٛاہ ترٛاوان؟ پتھر۔ Because by doing so his heart will get purified. میون یہِ دِل گژھِ اَمے سۭتۍ کیٛاہ؟ صاف، پیور۔ ییٚلہِ بہٕ دَپہٕ مےٚ چھُنہٕ طاقت کِہیٖنۍ، یہِ طاقت چھُ، یہِ خواہِش چھِ، سُہ چھُ سُہ، یُس تہِ کینٛہہ وِل چھِ، سُہ چھُ اللہ تعالیٰ سٕنٛز، ییٚمۍ پٲدٕ بہٕ کوٚرُس۔ And he will get love from God. پَتہٕ کَرِ تٔمِس اللہ، سُہ گاڈ کیٛاہ؟ محبت، love, and will lead a good life. پَتہٕ ہیٚکہِ سُہ کیٛاہ؟ اَصٕل زِندگی بسر کٔرِتھ۔ شُکریہ۔ تۄہہِ چھو پَے، اَمہِ پَتہٕ چھِ آسان لینٛگویج ؤرٕک پلس یا سُہ گرٛیمر ؤرٕک۔ گرٛیمر چھُس بہٕ آلریڈی دِوان، تَتھ منٛز گژھِ نو تۄہہِ اِنشاءاللہ کلیئر سورُے گرٛیمر، اگر تُہۍ تِم وٕچھِو۔ شُکریہ۔